السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عیشمُقامس منٛز یُس یہِ واقعہ پیش آو، أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعائے مغفرت۔ وۄنۍ یہِ قتل آیہِ کرنہٕ یا کیٛاہ واقعہ آو أمِس پیش؟ مٲلِس ماجہِ روو چشمن ہُنٛد گاش، أکِس مٲلِس ماجہِ گٔے کوٗر تا دورِ قیامس تام ژھٮ۪ن۔ میٲنۍ سِلٲے وٲے، وٲے، نَے ژےٚ سۭتۍ کۄس نااِنصٲفی آمٕژ کرنہٕ تہٕ ژےٚ کیٛاہ اوسُے گُزرومُت؟ تہِ آے وٕچھ میانیو أچھو۔ میٲنۍ سِلٲے وٲے، وٲے، لگیے، لگیے، یہِ گوٚو اَسہِ تہٕ چانہِ ماجہِ کُس کرٛیٚہن ماز آسہِ پیوٚمُت ؤسۍ۔ لگیے، لگیے، میٲنۍ سِلٲے وٲے، وٲے۔ تو بالکل یہ تصویریں ہم آپ تک کھرم سری گفوارہ سے پہنچا رہے ہیں۔ بتا دوں کہ یہاں کی ایک بیٹی فلوری جان، جن کا نام ہے، جس کی 7 سال پہلے عیشمقام ایریا میں شادی ہوئی تھی، اور آپ کو بتا دوں کہ ان کو ان لاز کی جانب سے پہلے اس کے ساتھ زیادتی کی گئی ہے، اس کو مارا گیا ہے، اس کے بعد اس کو زندہ جلایا بھی گیا ہے۔ اگرچہ وہ سکمز صورہ کے اندر زیر علاج تھی، تاہم وہ زخموں کی تاب نہ لا کر آج دم توڑ بیٹھی۔ آپ دیکھ سکتے ہیں کہ پورے علاقے میں جو ہے وہ غم و غصہ ہے اور کہہ رہے ہیں کہ ہمیں انصاف چاہیے، کیونکہ یہ اس فلوری کا ہی مسئلہ نہیں ہے، یہ ہر اس بیٹی کا مسئلہ بن چکا ہے جو اپنے سپنے سنوار رہی ہے، یہ کہہ کے کہ شاید میری بھی شادی ہوگی اور میں دوسرے گھر جاؤں گی، لیکن دوسرے گھروں میں ان کے ساتھ ان کے ان لاز کی جانب سے کتنا ظلم و تشدد کیا جا رہا ہے، یہ آپ دیکھ سکتے ہیں۔ آپ کو بتا دوں کہ ابھی جو ہے اس فلوری جان کو، اس کی لاش کو یہاں پہ اس کے آبائی گاؤں کھرم لایا گیا ہے۔ یہاں پہ ہی اس کے آخری جو رسومات ہیں وہ ادا کیے گئے ہیں، لیکن اب فیملی کی ڈیمانڈ ہے کہ اس کو جو ہے، جو قاتل ہے فلوری کا، اس کو سزا ملنی چاہیے۔ بتا دوں کہ پولیس نے اس حوالے سے کارروائی عمل میں لائی ہے، کیس رجسٹر کیا ہے۔ اس کے ساتھ ساتھ جو اکیوزڈ ہے، اس کے جو دیور ہیں، دیور کے ساتھ ساتھ جو اس کے ہسبینڈ ہیں، فی الحال وہ پولیس کی گرفت میں ہیں، ان کو گرفتار کر لیا گیا ہے۔ لیکن یہ لوگ چاہتے ہیں کہ ان کی بیٹی کے ساتھ انصاف ہونا چاہیے اور قاتل کو بھرپور سزا ملنی چاہیے، کیونکہ یہ ان کی ہی بیٹی کا مسئلہ نہیں ہے، یہ ہر اس بیٹی کا معاملہ ہے جس نے جنم لیا ہے۔ کیوں آخر لڑکیوں کے ساتھ ہی اتنا ظلم و تشدد کیا جا رہا ہے؟ کیا بیٹیوں کا حق نہیں ہے کہ وہ سپنے سجائے، وہ اپنا گھر بنائے، وہ اپنا گھر بسائے؟ آپ نے دیکھا ہوگا کہ جہاں جہاں پہ بھی ظلم ہو رہا ہے، وہاں پہ خالص لڑکیاں ہی ہوتی ہیں جن کے ساتھ یہ ظلم کیا جاتا ہے۔ آپ کو بتا دوں کہ وومن امپاورمنٹ پہ بھی زور دیا جا رہا ہے، بیٹی بچاؤ بیٹی پڑھاؤ پہ کافی رقومات سرکار کی جانب سے خرچ کیا جا رہا ہے، لیکن زمینی سطح پہ کتنا اس کو املایا جا رہا ہے، یہ کھرم سے آپ تصویریں دیکھ سکتے ہیں۔ ان فیملی کی بات سننے والا کوئی نہیں ہے، آخر کس کو یہ اپنے دل کے حال سنائیں گے؟ لیکن میڈیا کے ذریعے یہ پولیس سے مؤدبانہ اپیل کر رہے ہیں کہ ان کی بیٹی کو انصاف ملنا چاہیے۔ آپ کو بتا دوں کہ اس کی شادی عیشمقام میں ہوئی تھی، ان کا کوئی بچہ نہیں تھا، لیکن اس شام جس دن فلوری کو جلایا گیا ہے، ان کی آپس میں لڑائی ہوئی ہے اور بعد میں صبح یہ پتہ چل رہا ہے کہ فلوری کو زندہ جلایا گیا ہے۔ فی الحال یہاں پہ ہم کچھ لوگوں سے بھی بات کرنے کی کوشش کریں گے، ان سے بھی جانیں گے کہ یہ حادثہ کب اور کیسے پیش آیا ہے۔ لیکن فی الحال آپ دیکھ سکتے ہیں پورے علاقے میں جو ہے وہ غم و غصہ ہے، کیونکہ ایک بیٹی، اس گھر کی جو لخت جگر تھی، اس کو زندہ جلایا گیا ہے اور وہ جو ہے اب اس دنیائے فانی کو الوداع کر گئی۔ اگر مےٚ اَتہِ دِہن۔ سیوٚد نِکراوان تختس پٮ۪ٹھ، تختس پٮ۪ٹھ کرس گنہِ، بۄہرِ لدان تہٕ ژھٕنان دٔریاوس۔ میانٮ۪ن أچھن برونٛٹھ کنہِ۔ اسہِ ٲس یہِ ژورن گرن شفیق۔ ژورن گرن ہٕنٛز کوٗر ٲس سۄ شفیق تہٕ رفیق۔ سۄ ٲسٕے نہٕ بتہٕ چلان کوٗر، نہ، سۄ ٲسٕے نہٕ بتہٕ چلان کوٗر کینٛہہ۔ سۄ ٲسٕے تٔمِس پتہٕ پتہٕ پکان یوٗرۍ۔ ییٚلہِ سۄ یی سال تہِ یی ہا تہٕ پتہٕ پتہٕ، ہُتھ پٲٹھۍ تہِ یی ہا تہٕ پتہٕ پتہٕ، راز پارس تہِ یی ہا پتہٕ پتہٕ۔ فون تہِ اوسُس نہٕ دِوان کرنہٕ کینٛہہ۔ فون تہِ اوسُس اتھٕ منٛز نِوان، مگر 2 مِنٹن اوسُس دِوان بیٚہنہٕ، پتہٕ اوسُس نہٕ دِوان بیٚہنہٕ ییٚتہِ کینٛہہ، دَپان اوسُس پکھ وۄنۍ گرٕ۔ تٔمِس چھِ تتہِ مٔژ کوٗر، سۄ ٲس تٔمِس پِشاب اتھو سۭتۍ تُلان، بٔڑ کوٗر چھِ مہرِنۍ وٲژمٕژ، اتھو سۭتۍ، تٔتھۍ چھِ سۄ پٲزار وۄنۍ۔ پٮ۪ٹھَے ژھُنٮ۪س ڈِزل پھِرِتھ تہٕ کھۄرَن تَتھ تھوٚونَس نہٕ کِہیٖنۍ۔ تٔمِس تہِ گوٚژھ تی گژھُن، اَسہِ دیٖتون یہِ، اَسہِ دیٖتو اِنصاف، اَسہِ دیٖتو اِنصاف، اَسہِ دیٖتو اِنصاف۔ تٔمۍ تھوٚو اَسہِ لَلہٕ وُن مۄمرِ۔ تٔمِس جایہِ یوٗت کالٕے سوٚتَن واتو، تیوٗت کال چھِ أسۍ ییٚتٮ۪ن، ییٚتٮ۪ن چھِ واے خۄدایا، ییٚتٮ۪ن چھِ تٔمۍ سٕنٛدۍ زخم۔ سۄ ٲس یہِ شفیق تہٕ رفیق کوٗر۔ سۄ ٲسٕے نہٕ اَسہِ بَتہٕ چَلان کوٗر۔ سۄ ٲسٕے ژورَن گَرَن کَران کاربار۔ تٔمِس اوسا بَچہٕ کانٛہہ؟ نہ، تٔمِس اوس کوٚرمُت اَسہِ لال وُن۔ پَتہٕ کوٚرُس ہُتہِ ہَپَس۔ تٔمۍ سُنٛد چھُس نہٕ بَچہٕ کِہیٖنۍ۔ ہُمۍ سُنٛد چھُس بَچہٕ۔ سُہ تہِ کوٚرُس تِمو جُدا، سُہ نیوٗس تِمو۔ پَتہٕ ٲسۍ أسۍ دَپان، تُہۍ چھِو ییٚتی، دَپان اوس، وۄنۍ مےٚ، مگر سۄ ٲس نہٕ ہٮ۪کان ؤنِتھ۔ سُہ چھُ اوسمُت تٔمِس لایان، مگر سۄ چھَنہٕ ٲسمٕژ ہٮ۪کان اَسہِ ؤنِتھ کینٛہہ۔ ییٚمہِ دۄہ تٔمِس سۭتۍ یہِ حٲدثہٕ آو پیش، تَمہِ دۄہ کوٚرا تٔمۍ گَرِکٮ۪ن فون وون، ووٚننَکھا کینٛہہ؟ کٔمۍ حظ؟ تَمہِ اَمی کورِ؟ بٔچی۔ نہ، نہ، نہ۔ تٔمۍ سٕنٛدۍ درٛوے کوٚر، ییٚلہِ سۄ تِمو زٲجمٕژ چھِ صُبحن 5 بجہِ، 8 بجہِ، تَمی دۄہ صُبحن 8 بجہِ کوٚر تٔمۍ سٕنٛدۍ درٛوے، دوٚپُن، أمِس آیہِ درٛوہ، اَسہِ وۄجہِ جنگلات منڈی۔ کوٚرنَس بٲیِس فون، دوٚپنَس، یوٚتام یِیِو۔ ییٚلہِ تِم توٚت وٲتۍ، تَتہِ وٕچھُکھ یہِ حظ بے حال، تٔمۍ اوس تٔمِس پٮ۪ٹرول چھوٚکمُت۔ تٔمۍ چھُ تٔمۍ سٕے کوٚڑمُت پھٮ۪رن، نالہِ ہِنٛدۍ پَلو چھِنَس کٔڑمٕتۍ، چَپٕنۍ ٲس تَتٮ۪ن، تِلہٕ کین اوس، لایٹر اوس، سُہ وول پُلسہٕ والیو مُقام تھانَس پٮ۪ٹھ۔ تٔمۍ چھُ تٔمِس وُریانَے یِتھَے پٲٹھۍ چھوٚکمُت پٮ۪ٹرول۔ وُریانَے چھَنہٕ تھٲومٕژ۔ نۄمَن چھِنَس گنٛڈ کوٚرمُت، نۄم نَرِ چھِنَس پھِرمَژ پَتھ کُن۔ نۄم چھِنَس پھِرمَژ پَتھ کُن۔ چوٹہٕ چھِنَس تھوٚمُت تھوٚو۔ تہٕ یہِ ہسا یہِ چھُنَس تالہِ پٮ۪ٹھَے بۄن تام کھۄر نَٹھَن تام۔ سۄ ٲسٕے نہٕ، سۄ بٔرٕکھ أتھی، اَننُکھ ایمبولینسہِ منٛز، أتھی بٔرٕکھ توبوٗدَس۔ ماجہِ تہِ وٕچھُس نہٕ بُتھ۔ تیُتھ حظ بے حال اوسُس کوٚرمُت۔ أسۍ چھِ وۄنۍ ژھاران اِنصاف، اِنصاف دیٖتو۔ بہرحال، یہ ان کی فیملی ہے جو انصاف کی طلبگار ہے، انصاف مانگ رہی ہیں۔ جموں کشمیر پولیس جہاں پہ لوگوں کے حق میں اچھے اچھے فیصلے کر رہے ہیں، یہ بھی چاہتے ہیں کہ ہمیں انصاف ملنا چاہیے۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ دِن دۄہَے چھِ گژھان أسۍ ییٚتہِ، دۄہَے چھِ گژھان یِم ایٚکسِڈنٹ۔ ٲخٕر کار أسۍ تہِ چھِ ماجہِ بیٚنہِ وٲلۍ۔ آز گوٚو أکِس تام، پگاہ چھُ گژھان بیٚیِس تام۔ اگر نہٕ اَتھ روک تھام گوٚو نہٕ، یہِ بَڑِ دۄہ کھۄتہٕ دۄہ۔ ہر کُنہِ جایہِ چھُ یی گژھان، ییٚتٮ۪ن تہِ بوزان، پٔر ڈے چھُ سوشل میٖڈیاہَس پٮ۪ٹھ بوزان کہِ فلٲنۍ جایہِ گوٚو یِتھ کٔنۍ، فلٲنۍ جایہِ گوٚو یِتھ کٔنۍ۔ اگر نہٕ اَتھ روک تھام گوٚو نہٕ، تہٕ بار بار گژھن یِم حٲدثات، یہِ بَڑِ دۄہ کھۄتہٕ دۄہ، یہِ بَنہِ اَکھ وبا اَکھ۔ أسۍ چھِ SSP اننتناگَس کران گُزٲرِش کہِ اَتھ پٮ۪ٹھ یِیِن کٔڑِس سے کٔڑِس کاروٲیی کرنہٕ۔ تۄہہِ کر بوٗزوٕ یہِ واقعہ گوٚو تہٕ؟ یہِ حظ بوٗز اَسہِ آتھوار، سٔتمہِ دۄہ۔ آتھوار، سٔتمہِ، 6 بجے، 8 بجے۔ مگر واقعہ چھُ گوٚمُت 5 بجے۔ ٹھیٖک۔ یِمو حظ کوٚر اَسہِ فون، دوٚپُکھ یِتھ کٔنۍ ہسا گوٚو مسلہٕ، أمِس ہسا اوس یہِ ہسا یہِ درٛوے آمُت سۭتۍ تہٕ جناب محترم وۄجمُت اوس کہِ یہِ ہسا یہِ DMC اننت ناگ۔ ٹھیٖک۔ تہٕ تَتہِ پٮ۪ٹھ کٔرٕکھ یہِ ریفر صووُر۔ تہٕ تٔمۍ سُنٛد وَنُن کہِ یِمن ہسا چھُ اوسمُت اَمہِ برونٛٹھ کالہٕ چلان لڑٲے۔ تہٕ أمۍ حظ چھِ یہِ کالے اَڑمور کٔرمٕژ اور صُبحَس چھُ یہِ أمۍ یہِ ہسا یہِ نٔیِس مکانَس منٛز نِمٕژ کہِ أسۍ ہسا وَنو وۄنۍ لُکَن، أمۍ ہسا کٔر خۄدکٔشی۔ لیکن خۄدکٔشی چھَنہٕ أمۍ کٔرمٕژ کینٛہہ، بلکہِ أمِس آو پیٹرول چھکنہٕ، پھٮ۪رن چھُ آمُت نٮ۪بر کڑنہٕ۔ جناب محترم، یہِ ہسا یہِ، پَتہٕ چھُ یَس پیٹرول چھوٚکمُت، آو أمِس نار دِنہٕ۔ تہٕ پانہٕ اگر وۄنۍ تِم، چلو وۄنۍ مانو أسۍ، أمِس کٔر خۄدکٔشی، مگر خۄدکٔشی کٔرِتھ گٔژھ سۄ دِیہِ تیٚلہِ بارو۔ نار ہیوٚتُن أکِس اِنسانَس، سۄ دِیہِ نا بارو۔ نہ چھُ کٲنٛسہِ آواز بوٗزمُت، نہ چھُ أمِس کینٛہہ، یِمَن چھُ ہمسایہِ گٔمٕتۍ آلوَس، مکانَس منٛز چھُ دٔہ وۄتھان اور یِم چھِ گٔمٕتۍ، پَتہٕ چھُ یہِ آلو کوٚرمُت۔ بیٚیہِ حظ گنٛڈ کِتھ کٲٹھۍ گژھِ ہا؟ تُہۍ کیٛاہ چھِو، تُہۍ چھِوا یژھان أمِس گژھِ ہاے لیول؟ ہاے لیولہِ پٮ۪ٹھ گژھِ اَمِچ کاروٲیی یِنۍ کرنہٕ۔ SSP اننت ناگَس چھِ أسۍ کران، لیفٹیننٹ گورنرَس چھِ أسۍ کران اپیٖل کہِ پوٗرٕ چھان بیٖن، دِن بہ دِن چھِ یِم اِنسِڈنٹ بڑان۔ أسۍ چھِ یِمن مہربٲنی کٔرِتھ گُزٲرِش کران کہِ یِمن پٮ۪ٹھ یِیہِ کٔڑی سے کٔڑی کاروٲیی کرنہٕ۔ ییٚلہِ أکِس سزا میلہِ، اصل پٲٹھۍ سزا میلہِ، سوشل میڈیا وٕچھِ، باقٕے کھٮ۪ن عبرت پانے۔ وۄنۍ ییٚمہِ ساتہٕ اتھ پٮ۪ٹھ کاروٲیی گژھِ نہٕ کینٛہہ، دِن بہ دِن یِم اِنسِڈنٹ گژھن تیٚلہِ زیادٕ۔ أسۍ چھِ گُزٲرِش کران گورنرس تہِ، ایس ایس پی اننت ناگس تہِ، کہِ اتھ پٮ۪ٹھ گژھِ یہِ کٔڑِتھ سے کٔڑِتھ کاروٲیی کرنہٕ، تاکہِ أمِس گژھِ یہِ پھٲسۍ دِنہٕ۔ یہِ گژھِ دُنیا وٕچھُن کہِ اہن سا امیُک انجام کیٛاہ چھُ آسان۔ باقٕے شُکریہ۔ شُکریہ۔ مےٚ کوٚر تۄہہِ ٲدۍ فون، تُہۍ چھِو شاید یہِ ہسا یہِ آوُر۔